الرحمن الرحیم السلام علیکم ناظرین آج چھس بہ بے اکلٹ تہندس خدمتس مز اکس جن سنز کاشر دلیل ہند ستم قسط یت حاضر اوتر واچائے شیمس قسطس مز یل زن سہ شخص تت کمرس من ژاو تت گوپہ من ژاو یت گوپہ مز تم ہی سات درواز اس پتہ اس تمس اکس دروازس اندر اچن تو اوتر اکس قسطس مز واچائے یتھے تم درواز یلو ترو قدم ترون اندر اوتر واچائے اتنس تائیں آز کرو این پیٹ برونٹ کن دلیل شروع دپان یتھے ہسا تم قدم ترو اندر اندر ژاو یو تو درواز گو پانے بند درواز گو پانے بند ام دس پات کن نظر نہ وچن ات دروازے سات نہ وچن کان چیز ات وچن صرف بوڑ بار اخ کمرہ اخ سٹھا بوڑ کمرہ واریا زیوٹ کمرہ وچن تو یہ دپان یا باری تعالیٰ بہ کت ژاس اگر یم درواز کن بہ ژاس سہ درواز کت گو سن دروازے کن نون ات وچن ام دروازہ وروازہ کہین ات وچن یہ لب کھڑا بہرحال پشرون خدایس پان تو پکان برونٹ دپان برونٹ برونٹ یل پوک یہ یوت زیوٹ کمرہ یوت زیوٹ کمرہ دپان امس لگ کت تان منٹ ات کمرس پکنس دپان یتھے ام یہ کمرہ مکلو کراس کرت بتھ وچ ام بوڑ بار باغ اخ سٹھا بوڑ باغ ات باغس من وچن رنگا رنگ پوش قسم وار پوش ات باغس من یہ گو حیران دپان بہ کت ژاس دپان یہ پکان یل سٹھا برونٹ ووت ات وچن اکس جگہس پیٹھ کلا اخ ات کلس یہ کل وچن اکس ناگ بٹھس پیٹھ یہ کل وچن اکس ناگ اتن وچن ناگ اخ ات ناگ بٹھس پیٹھ وچن سٹھا بوڑ بر کل اخ ات کلس وچن چھج یس زن ات پیٹھ چھج چھ آسان یہ وچن واریاس زمینس ام یہ چھج ترومت ات کلس ام کل ترومت واریاس زمینس چھج واریاس زمینس امیک شہل دپان یتس زمینس امیک شہل یت مز زن اخ ساس نفر کم سے کم یت تل اخ ساس نفر شہل کرہا دپان بہرحال ام کر کم یہ ووت اتنس یہ وچن یہ گو حیران اتن بیوٹ منٹ جوڑا دتن ات پیٹ ووت تو درو برونٹ پان دپان برونٹ پان یل درو ات وچن بیاکھ کلا اخ سٹھا بوڑ کل یتھے کل ات تہ وچن چھج واریا بوڑ یوتا بوڑ چھج وچن ات تہ ات تہ تل واتہ کم سے کم ساس نفر یت تل شہل کرہا دپان یہ ووت اوتن اتن وچن بوڑ پلنگا اخ ترت ات پلنگس پیٹ وچن خوبصورت پریا اخ مچہ نندر شنگت ات پلنگس پیٹھ وچن خوبصورت پریا اخ مچہ نندر شنگت یل اوتن ووت ام دوپ یا باری تعالیٰ یہ کیا چھس بہ وچن ییز خوبصورت لڑکی مچہ نندر شنگت دپان یہ گو امس نزدیک ام دوپ بہ کرن یہ ہشار کیا دپان ام دوپ بہ کرن یہ ہشار دپان یتھے ام یہ ہشار لج کرن تو اتن گئی پری بیاکھ کھڑا کیا گئی اتن گئی بیاکھ پری اظہار یہ پری وس امس دپنس اے آدم ذات ون سا ژٕ کمہِ اجازت چھُکھ یتھ باغس منٛز ژومُت ژٕ کِتھ کٔنۍ چھُکھ یتھ باغس منٛز ژومُت یتھ باغس منٛز چھُ یوٗت پہرٕ دِتھ یتھ باغس منٛز چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ أژِتھ جِن نہٕ دیو نہٕ کانٛہہ بلاے چھنہٕ یتھ باغس منٛز ہٮ۪کان أژِتھ ژٕ چھکھ اتھ آدم ذات ژٕ کِتھ کٔنۍ ترٛووُکھ یتھ باغس منٛز ژٕ کِتھ کٔنۍ دِتُے اِجازت یتھ باغس منٛز اژنس ژٕ کِتھ کٔنۍ ژٕ اکھ یتھ باغس منٛز یہِ چھِ ونان أمِس یہِ پٔری یہِ ووٚژھُس دوٚپنس خۄداے سُنٛد چھُے سوال مےٚ مہٕ ون ژٕ کِہیٖنۍ مےٚ چھُ اللہ تعالیٰ سُنٛد ساتھ تٔمۍ سُنٛد چھُم سایہِ پٮ۪ٹھٕ تیٚلی ہیوٚکُس بہٕ یتھ باغس منٛز أژِتھ نتہٕ ہٮ۪کان نہٕ یتھ باغس منٛز أژِتھ کینٛہہ بہٕ چھُس امہِ غرضہٕ خٲطرٕ آمُت دیوَن أکۍ چھِ دیو اکھ چھُ نِوان پٔریہِ یُس زن پٔرین چھُ اٹیک کران پٔرین چھُ نِوان تہٕ بہٕ چھُس سُے دیو آمُت زیننہٕ خٲطرٕ سُہ دیو زینن بہٕ یا مارن سُہ بہٕ زیو یا مارن سُہ بہٕ دیو یا بناون سُہ بہٕ پنُن غلام بہٕ چھُس تمی خٲطرٕ یور آمُت یہِ ؤژھٕس أمۍ دیُت سونٛچ أمۍ دیُت سونٛچ دوٚپُن یہِ آدم ذات چھُ آمُت شاید أمِس پٔریہِ بچاونہٕ خٲطرٕ یہِ گٔے سٮ۪ٹھاہ خۄش کیٛاہ گٔے یہِ گٔے سٮ۪ٹھاہ خۄش یہِ پٔری ؤژھ أمِس دوٚپنَس اے آدم ذات بہٕ چھَس پٔری بہٕ چھَس ییٚمِس نوکر ییٚمِس ماتحت یۄس یہِ پٔری چھُ یَن سُہ پلنٛگَس پٮ۪ٹھ وٕچھان بہٕ چھَس أمِس ماتحت ییٚمۍ یِم یوٚت چھِ أنۍمٕژ یہِ چھُ دیو اکھ دیہِ بدبخت اکھ چھُ تٔمی أنۍ یہِ یور بہٕ چھَس تٔمِس غلام بہٕ چھَس تٔمِس دیو سٕنٛز غلام تٔمۍ تھٲوٕس بہٕ غلٲمی کرنہٕ خٲطرٕ ییٚمِس خدمت گُزار ییٚمِس بہٕ چھَس أمِس خدمت گُزار وۄنۍ ییٚلہِ ژےٚ ووٚنُتھ بہٕ چھُس أمۍ سُنٛد مدد کرنہٕ خٲطرٕ یور آمُت بہٕ گٔیَس سٮ۪ٹھاہ خۄش ژٕ نِن یہِ تہٕ بچاوُن یہِ ووٚتھُس دوٚپنَس بہٕ کِتھ کٔنۍ بچاوَن یہِ بہٕ کِتھ کٔنۍ بچاوَن یہِ مےٚ ہسا چھُ بوٗزمُت دیوَس چھُ دیوَس چھُ موت ییٚتھۍ باغس منٛز کَتٮ۪ن تانۍ
Deusun muat yusçu sulak me pay yed bağısmız kaytın tan basaçuz asli suy umut molum karni kuşuz vanan. Vanan çi peri emis şaksız. Vanan çi şaksız emis peri. Dönçüz bu şu suy molum umut karni. Yıvasız dobnes tiyek çocuk molum umut karni. Vay mana içe bu sukuz jaga şu yad jagas per devas. Devas muat şu. Emi otomiz vanun daban ların gayet sersi et go binyol. Daban khatarnak binyol go em dobimiz ikya. Dobimiz tibia ropoş tibia khatit kunjay tüm ye yukun ki yao dey badbaqıt vapas. Agar asa suca vuchi temiz muşuk çoğun ye. Subda yad bağası tse thayin koyi tan narojan peri koy naroj kan çiz koyin narojak su koyin. Isli ebi asu ropoş yut kal subası vapas ner emişi ma ratas tikan karun tharav karun yeti. Daban yuvotu drav emperi dütümün jaga ak, dubne sibiyak yeti o jagas mınsik ekti siyah prujet, yeti nirzini nyabar, kiye hovnes jaga ak da daban yusipi o iç. Jagas mınsik pöld hovnesa, gar hovnesa, gop hovnesa, kya hovnesa, yusipi o itmanz bi oti eti. Daban dey bad vakit yel vapas av otnas, em tol emi şaf, yosimiz dost tavan şaf, diyet. Kya usuz tavan? Şaf usuz dost tavan diyet. Daban em tol emi şaf tod, to imo kari kahtı. Çiğim darbara karan asır pöyt. Çiğim peri khidmata karan. Daban beral rahat gay ada. Suman bu time devas beyti niyarnuk. Yoz dünyas kasan ya nasan kota uzgasan kya uzgasan. Daban dev vot. Çol daban dev yel çol. Ye peri gayemiz. Emyon ye nafar. Dabnes valçvan. Sa sugov dev. Dabnes cigasa falayni jaghas pöyt. Yed bağas man şi ak and ak. Ekiz andas pöyt. Yasa şi tüvud bud bağ. Veri var lagni nisi yad bağas pyarnas. Tempati yin and. Aytiye ki agar ekiz veri asti yad bağas pyarak. And yin ayti ki yed bağas şi cagasun. Ekiz andas ak and. Munnes. Ayki and şi cagasun yad bağas gasun. Taht andas man şi ekiz jay sunduk. Kya şi? Taht andas man şi ekiz jay sunduk. Taht sunduk as man şi hırtı tuatı. Tat sunduk asmışça hırtı tuatı. Yem saat sitim ne var? Kaydiyak. Hırtı sincan yalıt tuatı smırıcı gardan devamayır eti. Tuatı smırıya gardan hırtı sincan yalıt devamayır eti. Eğim de buz çalo. Tiyek şu. Magar yu otimiz dubnes gort tülünü tültü yemiz şaap tuad. Bıkara emisit katı ponş. Bıkara emisit katı ponş. Yu otuz vapas. Eğim de buz imperiye dubnes emis şu şaap dütmü devan. Son çün taktı yemiz şaap tülün tuad. Öz yakın yemiz şaap tülü tuad. Kiye. Emis hekini devaz bagar şaap tülü et. Kuhin tuad. Çıkar kım, çıga, çımarın dev, imsa dev çımayır hen, dev gays khatım haydi, şaf vayt panay tod, yigays peri tod vaytid. Emis maklan tamam jadu yemiz devan kerimid, çi. Em de bus çalo çi yok şu. Dapan dütnes icazat, dütnes yahayi raksat, magar sığı diznes panin vaj. Kya diznes? Sığı diznes panin vaj. Dapnes agar miyon peyi zorat. Em peri di dizis vaj sığıt. Already şimdi sumis peri yansı vaj sığıt. Vaj dizis em ti vaj sığıt. Dümdüz agar miyon peyi kuncaj zorat yi vaj ajan havan. Aktabas kun basay pevan bont kun. Vaj dit bukaray tam saad madat agar zorat peyi miyin. Te niyer sa gas. Dapan yi votu drav. Dapan çiye pakan pakan pakan. Var ya time ago imis pakan. Te akır kar vot yat andas pet. Yat andas pet em vunmut os phalani jay chi and tat chi ek jay gofak tat gop man chi sunduk tat sunduk as man neri har to tot har sinjan yal tot marjan dev pe eti pathar dapani wot dra dapan akhir kar yeli otan wot em de sait nazra guzra ait bushin gofa akh zavat gofas man ait bushim sunduk im sat yat gop man zav em bush ait sunduk dapan yel sunduk bushun. Yüşü sonçan vayn kıt kıntul bat sunduğuz thand. Yüşü at var ya koşiş karar magara thand şun sunduğuz vatan thod kehin. Dapan yüşü var ya koşiş karan. Yasad gwaipmanz yü sunduğuz at gwaipmanz at sunduğuz şunumiz thand vatan kehin. Dapan bayi kartı kar kya. Dapan yemiz peyi hu peri yad yedrav nyabar emi o aktabas kun vaj yi peri peyi yemiz bont kun vaytad. Emi dapas yetkun şu maslı at sunduğuz şunumiz thand ay vatan. Mesa kere var ya koşuş. Mager at çün me thand vatan kehin. Ye vatuz dubnes sıkar kum. Suban imsaat sa atçı kulub diyet. Bazı evde poet. Dubnes moin karca rahat as thar av. Suban yelci gaysak.
گۄڈنٮ۪تھٕے یُتھُے ژٕ اوٚتَن واتٮ۪کھ أچھ کٔرۍزِ بنٛد، یۄس یہِ وٲج چھےٚ یہِ واجہِ ہُنٛد کرٛیکھ لٲگۍ زِ اَتھ قُلفَس کُن، قُلُف پے پانَے ؤسۍ، قُلُف پے پانَے ؤسۍ. دَپان أمۍ کٔر کٲم، پٔری ؤژھ تہٕ ژٔج. دَپان راتھ ییٚلہِ آداب وۄنۍ اَصٕل پٲٹھۍ گٔیہِ، صُبحَس آو بیٚیہِ، أمۍ تھوٚو أمِس ٹایم کَر گژھِ. دَپان صُبحن گوٚو یہِ، أمۍ تھاے أچھ بنٛد. ییٚلہِ اَتھ صندوٗقَس نِش ووت، أمۍ کھُل یہِ وٲج اَتھ منٛز، یہِ کرٛیکھ لوگُن اَتھ قُلفَس کُن. دَپان قُلفَس گوٚو ٹھانٛڈ، اَتھ گوٚو صندوٗقَس ٹھانٛڈ تھوٚد ؤتھِتھ. دَپان یُتھُے صندوٗقَس ٹھانٛڈ گوٚو تھوٚد ؤتھِتھ، أمِس چھُ طوطہٕ مارُن، ہٲر چھَس ژھٕنٕنۍ یَلہٕ. أمۍ یارَن کٔر کٲم، أمۍ حظ اوس طوطہٕ رَٹُن، یہِ ژوٚل طوطَے، یہِ ژوٚل طوطَے، ہٲر پھَسے أتۍنٕے. ہٲر ییٚلہِ پھَسے، طوطہٕ ژوٚل. أمۍ دوٚپ وۄنۍ کیٛاہ کَرٕ، یہِ چھُ کَران ژھٹ ژھٹ، کیٛاہ چھُ کَران ژھٹ ژھٹ. أمۍ تُج یہِ ہٲر سۭتۍ، یہِ درٛاو اَمہِ گۄپھِ منٛز نٮ۪بَر، چھُ أمِس طوطَس لاران پَتہٕ. دَپان طوطہٕ ووٚتھ تہٕ ژوٚل، یہِ چھُ ژَلان. یہِ چھُ أمِس پَتَے لاران ہُہ چھُ ژَلان، یہِ چھُ أمِس پَتَے لاران ہُہ چھُ ژَلان. مگر یہِ أمِس اَتھِ لوٚگ نہٕ طوطہٕ کُنی جایہِ. بہرحال ییٚلہِ یہِ تھوٚک، مگر نَژان چھُ یہِ أتھۍ باغَس منٛز، یہِ چھُ سٮ۪ٹھاہ بوٚڑ باغ. دَپان ییٚلہِ یہِ تھوٚک، أمِس روٗد نہٕ وۄنۍ رفتارا دَونہٕ سُمب کینٛہہ. یہِ بیوٗٹھ پَتھَر، کیٛاہ بیوٗٹھ پَتھَر، یہِ ووت أمِس ہارِ. أمۍ دوٚپ أمِس ہارِ، دوٚپنَس تَسُنٛد چھُے سوال، یِم پٲدٕ کٔرٕکھ ژٕ تہٕ بہٕ تہِ، مےٚ وَن یہِ طوطہٕ کِتھ کٲٹھۍ یی مےٚ نِش واپَس، یہِ طوطَے ژوٚل یہِ کِتھ کٲٹھۍ یی مےٚ نِش واپَس. یہِ ووت أمِس ہٲر واپَس، دوٚپنَس ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ چھُے أمِس طوطَس کَرُن، ژےٚ کیٛازِ روٚٹتھَن یہِ طوطہٕ، ژےٚ چھُے ساروی کھۄتہٕ بوٚڑ ثواب، ژےٚ کوٚرُتھ یہِ آزاد. وۄنۍ اگر ژٕ یہِ آزاد کوٚرُتھ، وۄنۍ کیٛازِ رَٹہِ ہن بیٚیہِ، اگر ژٕ یہِ بیٚیہِ رَٹہِ ہن ژٕ گژھکھ گۄناہَن منٛز گیٖر. ژےٚ کوٚرُتھ یہِ آزاد، ژھُنُن یَلہٕ، یہِ گوٚو یَلہٕ، یہِ ہیٚکہِ نہٕ وۄنۍ واپَس گٔژھِتھ توٚتَن کینٛہہ. یہِ ووتُس دوٚپنَس نہ، اگر نہٕ بہٕ یہِ رَٹَن تہٕ بہٕ ہَسا یِم خطرَس منٛز، بیٚیہِ بَچاو بہٕ اَندِ اَکہِ سۭتۍ ژورَن پانٛژَن ہٕنٛز زِندگی. کُس چھُس وَنان یہِ شخص؟ ہٲر وٕچھُس، دوٚپنَس نہ کِتھ کٲٹھۍ، کیٛاہ دٔلیٖل؟ اے ؤنۍ أمِس دٔلیٖل. دوٚپنَس بہٕ چھُس فَلٲنی شَہرُک شاہ لٔڑکہٕ اَکھ. پَتہٕ ووتُس بہٕ یِتھ کٔنۍ ؤنِتھ سٲرٕے اَولہٕ پٮ۪ٹھ ٲخرَس تانۍ دٔلیٖل، بہٕ کِتھ کٲٹھۍ ووتُس یور. مےٚ ہَسا چھُ طوطہٕ مارُن، ژٕ چھَکھ مےٚ ترٛاوٕنۍ یَلہٕ، ژٕ چھَکھ ہٲر، ژٕ ژھٕنَتھ بہٕ یَلہٕ، طوطہٕ ژھٕنَن مٲرِتھ، أمِس مَرٕ بہٕ گَردَن، تہٕ یُس یہِ دیو چھُ یہِ ہَسا مَرِ، پٔری ہَسا گژھِ فَلٲنۍ جایہِ آزاد. یہِ چھُ أمِس وَنان. یہِ ووتُس، أمۍ دیُت ہارِ دَپان پہرا سونٛچ. أمۍ دوٚپ أمِس، دوٚپنَس ییٚلہِ ژےٚ دیو مارنُے چھُے، أمِس چھُے نہٕ طوطَس، طوطہٕ یُس یہِ طوطہٕ چھُ، یہِ چھُ آلرٔ چھُ أمِس أمِس منٛز زُو، مطلب دیو سُنٛد زُو چھُ أمۍسٕے منٛز. ژٕ مارِ ہن طوطہٕ، دیو مَرِ، مگر ٲخٕر کار ژےٚ کیٛاہ فٲیدٕ یی یہِ طوطہٕ مارُن؟ ژےٚ وَنَے بہٕ سَترتیٖب، طوطہٕ تہِ بَچہِ، ہٲر تہِ بَچہِ، بیٚیہِ مارِ ہن ژٕ دیو تہِ. کُس چھُس وَنان؟ ہٲر چھَس وَنان، بہٕ وَنَے ژےٚ سَترتیٖب، ییٚمہِ سۭتۍ ژٕ دیو مارِ ہن، بیٚیہِ بَچہِ طوطہٕ تہِ، بیٚیہِ بَچہِ بہٕ تہِ، ژٕ تہِ بَچَکھ گۄناہو نِش. أمۍ سونٛچ، دوٚپُن یہِ ہٲر ہے چھِ مےٚ ٹھیٖک وَنان. یہِ ووت أمِس ہارِ، دوٚپنَس وَن تہٕ کِتھ کٔنۍ. یہِ ہٲر ؤژھٕس، دوٚپنَس ژٕ کَر کٲم، ژٕ گژھ سا ییٚمۍ ژٕ یور چھُکھ سوٗزمُت، ییٚمۍ ژٕ یور چھُکھ سوٗزمُت، ییٚمۍ ژےٚ یور اٮ۪ڈرَس دیُتُے، ژٕ گژھ فَلٲنی جایہِ، تَتہِ آسہِ یہِ ہٲر تہٕ طوطہٕ، تَتہِ مارُن ژٕ طوطہٕ، ہٲر گژھِ یَلہٕ تہٕ دیو ہسا مَرِ، ژٕ گژھ سا تٔمۍسٕے پٔری نِش. ژےٚ پٔری ٲسا، کُس اوسا، کٔمۍ اوسا ژےٚ ووٚنمُت، ژٕ گژھ تٔمِس نِش واپَس. ییٚمہِ ساتہٕ ژٕ تٔمِس واپَس نِش گژھکھ، ییٚمہِ ساتہٕ ژٕ تٔمِس نِش واپَس گژھکھ، تٔمِس وَن ژٕ دَپَس شٲہی تَلوار، یۄس زَن شٲہی تَلوار چھِ، مےٚ دِ ژٕ شٲہی تَلوارِ ہُنٛد اٮ۪ڈرَس، بہٕ اَنَن سۄ شاہی تَلوار، تَمی سۭتۍ مارَن بہٕ دیو، بہٕ ہَسا مارَن تَمی سۭتۍ دیو. ژٕ گژھ سۄے، تٔمۍسٕے چھے پاے شاہی تَلوار چھِ کَتہِ، ژٕ اَنُن سۄ شاہی تَلوار، ژٕ مارُن تَمہِ سۭتۍ آرام سان دیو، ژےٚ کھَسہِ نہٕ گۄناہ تہِ کینٛہہ، ہٲر تہِ بَچہِ، طوطہٕ تہِ بَچَن، بَچَن سٲری. أمۍ دوٚپُس ژٕ چھُکھا پوٚز وَنان؟ أمۍ دوٚپُس اَوا. دوٚپنَس وۄنۍ کیٛاہ کَرَے ژےٚ بہٕ، ژٕ ترٛاوتھا بہٕ یَلہٕ کِنہٕ ژٕ تھاوَتھ بہٕ تٔتھۍ پَنجرَس منٛز بیٚیہِ بنٛد، تٔتھۍ صندوٗقَس منٛز بنٛد؟ أمۍ دوٚپُس یہِ ژےٚ خۄش گژھی. أمۍ دوٚپ نہ، بہرحال یہِ چھُ غلطٕے، یہِ چھُ گۄناہ تیٚلہِ یہِ بنٛد تھاوٕنۍ بِچٲر، وۄنۍ کَرَن بہٕ یہِ تہِ آزاد. دَپان أمۍ ژھٕنۍ ہٲر تہِ یَلہٕ، کیٛاہ ژھٕنِن ہٲر تہِ یَلہٕ. دَپان یِم ییٚلہِ یِم دۄنوَے یَلہٕ گٔے، پانہٕ ووٚتھ، پھِرُن وۄنۍ موڑ واپَس تہٕ ووت یہِ أمِس پٔری نِش. کیٛاہ ووت أمِس؟ أمِس پٔری نِش. دَپان ییٚلہِ یہِ أمِس پٔری نِش ووت، أمۍ دوٚپُس کیٛاہ دٔلیٖل؟ دوٚپنَس مےٚ حظ گوٚو یِتھ کٲٹھۍ مَسلہٕ، ییٚمہِ ساتہٕ مےٚ تَتھ ٹھانٛڈ تھوٚد تُل، طوطہٕ ژوٚل، پَتہٕ رٔٹ مےٚ ہٲر، ہارِ ووٚن مےٚ یِتھ کٲٹھۍ چھُ مَسلہٕ، تٔمۍ ہَسا دیُت مےٚ تورٕ جواب، دوٚپُن ژٕ ترٛووُتھ طوطہٕ یَلہٕ، ژےٚ کوٚرُتھ یہِ آزاد، یہِ چھُے ساروی کھۄتہٕ بوٚڑ ثواب. ژٕ کَر کٲم، بہٕ وَنَے ژےٚ سَترتیٖب، ییٚمہِ سۭتۍ طوطہٕ تہِ بَچہِ، ہٲر تہِ بَچہِ، تہٕ دیو تہِ
مارن ژٕ ژٕ بچاین پٔری. مےٚ ہسا ووٚن تٔمِس مےٚ دوٚپُس مےٚ ون سا ترتیٖب تیٚلہِ مےٚ کیٛاہ فٲیدٕ چھُ پانس گۄنا کھالٕنۍ. تٔمۍ دوٚپ دوٚپُن ژٕ گژھ تٔمۍ سٕے شخصس نِش بِہِ. ژےٚ شخص اوسا سُہ پٔری اوسا کۄس ہسا ییٚمۍ ژےٚ ووٚنُے دیو سُنٛد زُو چھُ طوطہٕ سٕنٛدِس جسمس منٛز. ییٚمۍ ژےٚ ووٚنُے ژٕ گژھ تٔمۍ سٕے نِش تٔمِس ون سا مےٚ دِ سا شٲہی تلوار, تمی شٲہی تلوارِ سۭتۍ ہسا مارن بہٕ دیو. دَپان بہرحال أمۍ کٔر کٲم, یہِ پٔری ؤژھ یہِ گٔے سونٛچَس منٛز, سٮ۪ٹھاہ سونٛچَس منٛز گٔے یہِ. دوٚپُن اگر بہٕ أمِس شٲہی تلوارِ ہُنٛد اٮ۪ڈرَس وَنہٕ یہِ کَتہِ واتہِ تور, یہِ ہیٚکہِ نہٕ تور وٲتِتھ کیٚنٛہہ, یہِ گژھِ کُنہِ جایہِ پھسہِ کُنہِ جایہِ مُصیٖبتَس منٛز. أمِس وَنے مےٚ اَصٕل ترتیٖب, یہِ مارِ ہے أمِس دیوَس, پٔری گژھِ ہا آزاد. أمۍ ژھُن بیوقوٗفَن طوطہٕ تہِ یَلہٕ, ہٲر تہِ یَلہٕ, کٔرٕن پانَس تہِ پریشٲنی. یہِ چھُ وۄنۍ سونٛچان وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس, وۄنۍ کیٛاہ کَرٕ بہٕ أمِس, وۄنۍ کۄس وَتھ ہاو بہٕ أمِس. ہُمۍ ییٚلہِ یہِ تنٛگ کوٚر دوٚپمَس نہ مےٚ وَن ژٕ, یہِ ووٚژھُس دوٚپنَس تیٚلہِ چھُے ژےٚ ییٚتہِ پٮ۪ٹھ گژھُن ظُلمات, کوے کاپَتھ. کیٛاہ ووٚننَس؟ ظُلمات, یعنی کوے کاپَتَس منٛز چھُ جگہ اَکھ, تَتھ چھُ ناو ظُلمات. دوٚپنَس ژٕ گژھ تٔتھۍ ظُلماتَس منٛز, اَن ژٕ تَتہِ تلوار, شاہی تلوار, تَمی سۭتۍ ہیٚکن ژٕ دیو مٲرِتھ, تَمہِ سۭتۍ مَرِ آرام سان دیو. مگر تور واتُن چھُ سٮ۪ٹھاہ مُشکِل. أمۍ دوٚپُس مُشکِل چھُنہٕ کٕہٕنۍ, ژٕ ہاو مےٚ وَتھ, بہٕ کَرٕ تیٲری ظُلمات نیرنہٕ خٲطرٕ. دَپان أمۍ تُل ہوونَس وَتھ, دوٚپنَس ییٚمہِ وَتہِ گٔژھِ ژٕ واتَکھ أکِس جایہِ, أکِس جایہِ یی پہاڑ اَکھ سٮ۪ٹھاہ بوٚڑ پہاڑ, سُہ پہاڑ چھُے ژےٚ کرٛاس کَرُن. دیُتنَس وۄنۍ سورُے اٮ۪ڈرَس کَپٲرۍ کَپٲرۍ واتَکھ ژٕ, تہٕ یہِ تہِ ووٚننَس وَتہِ کیٛاہ کیٛاہ کٔرۍزِ, کیٛاہ کھیٚزِ, کیٛاہ کھیٚزِ نہٕ, کَپٲرۍ پَکٮ۪کھ, کَپٲرۍ نہٕ پَکٮ۪کھ, کَتٮ۪ن پَکٮ۪کھ پایدَل, کَتٮ۪ن کھَسٮ۪کھ گُرِس, سورُے اے ٹُو زَڈ دیُتنَس نَقشے بَنٲیِتھ. أمۍ کوٚر أمۍ سُنٛد شُکریہ اَدا, دوٚپنَس چون چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ, ژٕ بیٚہہ خۄدایَس حوالہٕ, توٚتانۍ چھےٚ یہِ پٔری حوالہٕ یوٚتانۍ بہٕ اورٕ یِمہٕ, بہٕ اَنہٕ ظُلمات منٛز تلوار, أسۍ مارہون دیو تہٕ بہٕ نِمَن پٔری تہٕ أسۍ بَچاوہون پٔری. دَپان میٛانیو دوستو درٛاو یہِ اَتہِ پٮ۪ٹھ یہِ شخص ظُلمات کُن. کوٚت درٛاو؟ ظُلمات کُن. میٛانیو دوستو یہِ اوس أمۍ دٔلیٖلہِ ہُنٛد سٔتِم قٕسطہٕ. ٲٹھِم قٕسطہٕ ہٮ۪تھ تہِ گژھو جلدی تُہٕنٛدِس خدمتَس منٛز حٲضِر, توٚتانۍ کٔرۍزیو اِنتِظار. ٲسِن اِجازت, خُدا حافِظ.